السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ دوستو، واللہ چھُ یوٗت ودُن یِوان، ییٚلہِ اِنسان یہِ ویٖڈیو کلپ چھُ وٕچھان۔ یہِ ویٖڈیو کلپ آیہِ سانہِ کشمیٖر پٮ۪ٹھ، یعنی اکھ سانہِ کشمیٖرُک بوے، ییٚمۍ زن PG ٲس کٔرمٕژ، لۄکٹہِ پٮ۪ٹھ کٔرٕن محنت، PG کٔرٕن۔ اِنسانس یِوان ودُن یُتھُے یہِ ویٖڈیو کلپ وٕچھان چھُ۔ تُہۍ وٕچھِو دوستو گۄڈٕ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کلپ۔ ٹھیٖک پٲٹھۍ۔ ییٚلہِ تٔمِس زندگی پنٕنۍ آوُر روزِ پرنَس سۭتۍ سۭتۍ سایڈ بِزنِس تہِ کَرِ، تٔمِس یی نہٕ فرسٹریشن تہِ کِہیٖنۍ، سُہ گژھِ نہٕ غلط کامٮ۪ن کُن تہِ مُلوث کِہیٖنۍ، ییٚلہِ تٔمِس پنٕنۍ زندگی روزِ آوُر حظ۔ بہٕ چھُس وَنان، میٛٲنۍ گُزٲرِش چھِ یوٗتھَس یِہوٚے کہِ پرنَس سۭتۍ سۭتۍ اگر تِم جدوجہد کَرَن، سایڈ بِزنِس تہِ کَرَن کھڑا۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، یہِ بوے چھُ سانہِ کشمیٖرُک روزن وول۔ دوستو، أمۍ چھِ کٔرمٕژ PG۔ PG چھُنہٕ سہل کرُن کینٛہہ، یہِ چھُ تٔمسٕے پتہ کوتاہ مُشکِلاتن ہُنٛد سامنہٕ چھُ پٮ۪وان کرُن۔ مگر دوستو، وٕنکیٚنس چھِ کٕنان ریڈس پٮ۪ٹھ لٲر۔ اگر اَسہِ ہیوٗ نفر آسہِ، أسۍ وَنو، اَسہِ چھِ منٛدچھان، اَسہِ چھِ کیٛاہ تام کران، تَوَے روٗزِ اَسہِ ہمیشہ زندگی منٛز پتھ۔ تۄہہِ وٕچھُن یہِ لڑکہٕ، واللہ أمۍ چھُ کوٚرمُت PG، نتہٕ وَنہِ بہٕ منٛدچھٕ یا کینٛہہ سٲنۍ پٲٹھۍ۔ مگر دوستو، أمِس کرِ خۄدا صٲب کامیاب۔ تُہۍ وٕچھزیو، یہِ پَکہِ زندگی منٛز واریاہ برونٛٹھ۔ یہِ چھُ واریاہ سٹرگل کران، یعنی یہِ چھُ وَنان کہِ مےٚ کٔر PG، پتہٕ کوٚر مےٚ جاب خٲطرٕ واریاہن جاین ایپلاے، مگر مےٚ ٲسۍ گژھان اَڑٮ۪ن جاین اکھ نمبر کم، اَڑٮ۪ن جاین زٕ نمبر، مگر مےٚ اوس تھوٚمُت یہِ سایڈ بِزنس چالو، مگر آز چھُس بہٕ کھڑا اَتھ پٮ۪ٹھ گوٚمُت۔ یعنی یہِ چھُنہٕ منٛدچھان تہِ کینٛہہ۔ اگر اَسہِ ہیوٗ نفر آسہِ، سُہ منٛدچھان، اَتہِ چھِ گژھان صاف ظٲہِر۔ دوستو، وٕنکیٚنَس چھِ بے روزگٲری واریاہ، کمپٹیشن چھِ واریاہ، بیٚیہِ چھِ کشمیٖر کٮ۪ن لُکن یِہوٚے میسیج کہِ تُہۍ مہ پٔکِو زیادٕ جابس پتہٕ کینٛہہ، تُہۍ ؤنِو أسۍ پرو پتہٕ کرو أسۍ جاب۔ پرُن چھُ واریاہ ضروٗری، پرٛٮ۪تھ کُنہِ کارس منٛز چھُ دوستو سٹرگل پٮ۪وان کرُن۔ بہٕ چھُس بناوان ویٖڈیو، مےٚ چھِ واریاہ لُکھ گِلان، ژٕ کیٛازِ بناوان ویٖڈیو، ژٕ چھُکھ یِتھ پٲٹھۍ کران، ژےٚ کیٛاہ دی یہِ فٲیدٕ یوٗٹیوب؟ مگر دوستو، مےٚ چھِ پتہ، بہٕ گژھٕ اَتھ منٛز انشاءاللہ کامیاب، صرف گژھِ تُہُنٛد سپورٹ آسُن برونٛہہ کُن۔ باقی دوستو، أمِس بٲیِس متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ میانہِ طرفہٕ أمِس اکھ سلوٗٹ۔ ودِیو بٲیِس اجازت، خدا حافظ۔